محرمس تہِ کھوٗژۍ أسۍ، صفرس تہِ کھوٗژۍ أسۍ، بوموارِ تہِ کھوٗژۍ أسۍ، ترٛیٚیمِس تہِ کھوٗژۍ أسۍ، 13مِس تہِ کھوٗژۍ أسۍ۔ أسۍ کتھ چھِنہٕ کھوژان؟ صرف کھوٗژۍ نہٕ أسۍ رۄبسٕے یوت۔ باقیس کھوٗژۍ أسۍ سٲرسٕے، کھوٗژۍ نا؟ ترٛیٚیمہِ مہٕ کٔرِو ساتھ نام۔ بوموار چھو گوٚب، صفر چھُ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ منحوس۔ انا للہ و انا الیہ۔ حدیث کیٛاہ اوس؟ لا عدوى ولا طيرة ولا هامة ولا صفر۔ یِم الفاظ تھٲیتو گوٚبرۍ میٲنۍ یاد۔ کیٛاہ فرمووُکھ؟ لا عدوى۔ مسلمانو، یُتھ نہ سا تۄہہِ یہِ خیال آسہِ بٮ۪مٲرۍ چھِ لاران، بٮ۪مٲرۍ تہِ چھَنہٕ لاران۔ تَتہِ ٲسۍ چالاک تِم دانا۔ تِمو ووٚن، ہتہٕ حظ، ییٚتہِ چھُ کھیٚلِس نیران کھشُر أکِس اوٗنٹس، یہِ چھُ لاران سارنٕے۔ تُہۍ کیٛاہ چھِو وَنان بٮ۪مٲرۍ چھَنہٕ لارنٕے؟ پیغمبر صلی اللہ علیہ وسلمو فرمووُکھ، یُس یہِ گۄڈٕنیُک اوٗنٹ اوس، أمِس کٔمۍ دیُت کھشُر؟ أمِس کٔمۍ سا لارنو کھشُر؟ اگر تُہۍ ونان چھِو ییٚمِس اوٗنٹ سُنٛد لاریو ییٚمِس اوٗنٹس، ہُمِس کٔمۍ دیُت گۄڈٕنِکِس؟ تتہِ گٔے لاجواب۔ فرمووُکھ، ییٚمۍ گۄڈٕنِکِس کھشُر دیُت، سُے چھُ ٲخری انسانس تہِ تہٕ ٲخری اوٗنٹس تہِ کھشُر دِنہٕ وول۔ نمبر 1، بٮ۪مٲرۍ چھَنہٕ لاران کینٛہہ۔ امیُک مطلب گوٚوا تیٚلہِ چھُنہٕ احتیاط کرنُے؟ احتیاط چھُ کرُن، احتیاطس چھُنہٕ اسلام منع کران کینٛہہ۔ دوٚیِم، ولا طيرة، بدشگوٗنی چھَنہٕ نِنہِ۔ صُبحٲے درٛاس تہٕ کیٛاہ کوتُر اوس، کِنہٕ ژٔر ٲس، کِنہٕ کیٛاہ تام ٲس، برٛٲر ٲس، ہوٗن اوس۔ نہ، یِم ہسا نِیِو۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ ولا هامة، یہِ راتہٕ منٛگُل، فانٛگُن وانٛگُن، یہِ تہِ مہٕ نِیِو بُرٕ کینٛہہ۔ جانور پکناوُن، جانور چلاوُن، اگر یہِ میٲنِس سایڈس کُن گوٚو، سُہ ٲسۍ نا تِم جانور تُلان اتھس کٮ۪تھ، پتہٕ ٲسِس اُڑاوان۔ پتہٕ ٲسۍ دپان، اگر یہِ میٲنِس طرفس کُن گوٚو، تیٚلہِ نیرِ دۄہ ٹھیٖک تہٕ کار تہِ نیرِ ٹھیٖک۔ فرمووُکھ یہِ تہِ نہٕ کینٛہہ۔ ژوٗرِم فرمووُکھ، ولا صفر، سفر تہِ چھُنہٕ منحوس۔ والشفع والوتر، جُپھ تہِ کوٚر پٲدٕ رۄبنٕے، طاق تہِ کوٚر رۄبنٕے۔ إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم۔ مسلمانو، رٮ۪تن ہُنٛد تعداد چھُ 12، رۄبس نِش چھُ 12 رٮ۪تھ۔ گۄڈٕنِکہِ دۄہ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن آسمان و زٔمیٖن بنٲو، کٕہٕنۍ رٮ۪تھ چھُنہٕ منحوس، کٕہٕنۍ دۄہ چھُنہٕ منحوس۔ یہِ چھُو تۄہہِ بدشگوٗنی، یہِ چھُو شرک، یہِ مہٕ مٲنِو۔ کوٚروٕ تۄہہِ سفرس اندر نکاح، الحمدللہ۔ وۄنۍ رۄب فرماوان، ییٚلہِ میانہِ سۭتۍ یہِ رشتہٕ جوڑ، واتقوا الله الذي تساءلون به والأرحام۔ وۄنۍ چھُسو بہٕ ونان، مے کھوٗژزیو اتھ رشتہٕ کِس بارس منٛز، وۄنۍ دیٖزیو اتھ رشتس دۄہ کھۄتہٕ دۄہ استحکام، پیار، محبت، خیر، بلٲیی، کامیٲبی تہٕ کامرٲنی۔ ژوٚک مُدُر ژٲلۍزیو، بچی کٔرۍزیو پردٕ، لڑکس کٔرۍزیو پردٕ۔ خاص کر چھو لڑکس زیادٕ ذمہٕ دٲری، بنسبتِ لڑکی۔ بچی چھو، خاتوٗن چھو مردٕ سٕنٛدِ کھۄتہٕ دۄیو چیٖزو کمزور۔ یہِ چھو ناقص الدین، یہِ چھو ناقص العقل۔ خاتوٗن چھو ناقص الدین، ناقص العقل۔ مردس چھو وننہٕ آمُت، تۄہہِ پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری۔ زیادٕ کٔرۍزِہون نہٕ یہِ خاتوٗن سٹریٹ کرنٕچ کوٗشش کینٛہہ، یہِ گژھِوٕ بینڈ۔ یہِ گژھِوٕ۔ عرض آو کرنہٕ، بینڈ کیٛاہ گوٚو؟ فرمووُکھ، ساقطها الطلاق۔ بینڈ گژھُن گوٚو، تیٚلہِ روزِ نہٕ رشتہٕ قٲیِم۔ زیادٕ کٔرۍزیو نہٕ أمِس گز لاگنٕچ کوٗشش، أمِس تُلۍزیو حجرسٕے فٲیدٕ۔ یہِ چھے آمٕژ لڑکانہِ نِش پٲدٕ کرنہٕ۔ لڑکانہِ چھِ زٕ پارٹ، اپر پارٹ تہٕ لور پارٹ۔ اپر پارٹ چھُ کٔروٕڈ بنسبتِ لور پارٹ۔ یہِ چھے اپر پارٹ نِش پٲدٕ کرنہٕ آمٕژ، لہذا کٔرۍزیو نہٕ یہِ زیادٕ سٹریٹ کرنٕچ کوٗشش کینٛہہ۔ اس لیے چھُکھ ژٕ باؤنڈ آمُت کرنہٕ، ژےٚ چھے ریسپانسبلٹی آمٕژ عائد کرنہٕ۔ ژٕ چھُکھ تیٚلہِ دیندار، ژٕ چھُکھ تیٚلہِ رُت۔ کُس؟ بہٕ مُسلمان تہٕ ژٕ مُسلمان۔ پتہٕ کیٛاہ چھُ اَسہِ ناو؟ اگر مردٕ سُنٛد دیٖن تہٕ اخلاق آسہِ چیک کرُن، یہِ کتہِ کٔرِو؟ ریش گوٚو پوٚز، اتھ ما کرِ انکار کانٛہہ؟ کِنہٕ انکار کرٮ۪س کانٛہہ؟ نماز ہیٚکیٛاہ انکار کٔرِتھ کانٛہہ؟ اخلاقس ہیٚکیٛاہ انکار کٔرِتھ کانٛہہ؟ مگر فرمووُکھ، اگر مردٕ سُنٛد اخلاق آسہِ تۄہہِ چیک کرُن، یہِ کتہِ کٔرِو؟ خیرکم خیرکم لأہلہ وأنا خیرکم لأہلی۔ تۄہہِ ساروٕے مردو منٛز گوٚو بہتر سُہ دۄیہِ لٹہِ۔ تۄہہِ ساروی مردو منٛز گوٚو بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ مسلمان چھِ أسۍ یتھ مجلس اندر، تہٕ یِہوٚے چھُ سون وقار تہِ، مقام تہِ، عزت تہِ۔ ذات، جاہ و حشمت، پلو پوشاک، مکان دُکان، یہِ ہیٚکہِ اَسہِ الگ الگ طرزُک تہٕ الگ الگ سٹایلُک ٲسِتھ، مگر ییٚمہِ چیٖزن أسۍ تمام لوٗکو نِش چھِ عزت و وقار سۭتۍ نوٲزمٕتۍ، گرچہِ تِم تہِ چھِ اولادِ آدمٕے، تِہُنٛد مول تہٕ موج تہِ چھُ آدم علیہ السلام تہٕ حوا علیہ السلام۔ اتقوا ربکم الذی خلقکم من نفس واحدہ۔ کھوژِو تٔمِس رۄبس ییٚمۍ تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ۔ کلکم بنو آدم و آدم خلق من تراب۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ اولادِ آدم۔ آدم علیہ الصلوۃ والسلام چھُ میٚژِ نِش پٲدٕ کرنہٕ آمُت۔ مگر امہِ باوجود چھِ أسۍ دعویٰ کران، among all the people we are richest, also luckiest۔ أسۍ چھِ تمام لوٗکو منٛز پنُن پان سرمایہ دار لبان، خوش قسمت لبان۔ اگر تِم اسہِ کویری کرن آن what basis, تُہۍ کتھ بُنیادس پٮ۪ٹھ چھِو سانہِ کھۄتہٕ خوش قسمت؟ شاید آسہِ اسہِ اندر پرٛٮ۪تھ کٲنٛسہِ مسلمان سُنٛد سمپلی تِمن جواب، it is only because of our religion, it is only because of our Islam۔ یہِ چھُ اسہِ امہِ موٗجوٗب عزت، أسۍ چھِ اسلامٕکۍ پیروکار، اسلامٕکۍ فالوور۔ No doubt کہ we have different school of thought, but ultimately we represent himself as Muslim۔ گرچہِ أسۍ مختلف مکاتب فکرن اندر چھِ، مگر ٲخٕرکار چھِ أسۍ سٲری مسلمان۔ تہٕ مسلمان آسنُے چھِ سٲنۍ آیڈنٹٹی، مسلمان آسنُے چھُ سون ریسپیکٹ، عزت تہٕ وقار۔ شکل و صورت، یہِ ذات، یہِ ٹرائب سسٹم، یہِ کاسٹ سسٹم۔ وجعلناکم شعوبا وقبائل لتعارفوا۔ یُس یہِ مختلف ٹرائب سسٹم تہٕ کاسٹ سسٹم تُہۍ دُنیاہس اندر لبان چھِو، یہِ چھُنہٕ امہِ خٲطرٕ کہِ أسۍ کرو أکِس اکھ اوورٹیک، أکِس اکھ متعلق کرو أسۍ ڈومیننس پیش۔ It is only because of our، یہِ چھُ، it is only for introduction۔ یہِ چھُ تعارف۔ یہِ گوٚو ڈار صٲب، یہِ گوٚو شیخ صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو پہلگامُک، یہِ گوٚو سِلگامیُک، یہِ گوٚو عربُک، یہِ گوٚو عجمُک۔ امہِ سۭتۍ گژھِ نہٕ فٲصلہٕ، نہ چھُ یہِ معیار۔ اللہ تعالیٰ ہس نِش چھُ خانہٕ مول اکوے۔ یا ایھا الناس انا خلقناکم من ذکر و انثی وجعلناکم شعوبا وقبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم۔ تۄہہِ منٛز یُس ساروی کھۄتہٕ محبوب چھُ، ساروی کھۄتہٕ ٹوٹھ چھُ، ساروی کھۄتہٕ نیرسٹ چھُ، ساروی کھۄتہٕ قریب چھُ اللہ تعالیٰ ہس، سُہ گوٚو یُس تۄہہِ منٛز متقی تہٕ پرہیزگار آسہِ۔ سُہ کیٛاہ آسہِ پتہٕ ذات تھاوان، ڈزنٹ میٹر، یہِ چھُنہٕ معاملہٕ۔ تٔمِس کیٛاہ آسہِ پتہٕ شکل، یہِ چھُنہٕ معاملہٕ۔ مگر یُس یہِ ایمان تہٕ اسلام چھُ، دیٖن چھُ، امہِ سۭتۍ چھِ بشارت۔ دۄیہِ قٕسمٕکۍ چھِ آمٕتۍ حدیث مبارک۔ کُنہِ جایہِ ووٚنُکھ، قد افلح من ہدی الی الاسلام۔ ییٚلہِ تُہۍ ابن ماجہ کتاب الزہد کھوٗلِو، راوی چھُ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ۔ ییٚلہِ فعل ماضیَس پٮ۪ٹھ قد آسہِ، اتھ چھنہٕ پٮ۪ٹھ شک و شبہ روزان۔ قد افلح، بتحقیق گوٚو سُہ کامیاب۔ Who has succeed، سُہ گوٚو کامیاب۔ کُس؟ من ہدی الی الاسلام، ییٚمِس اللہ تعالیٰ ہن گائیڈنس کٔر کُکُن؟ اسلامس کُن۔ ییٚمِس اللہ تعالیٰ ہن اسلامٕچ رہنمٲیی کٔر، سُہ گوٚو کامیاب۔ تٔمۍ سٕنٛزِ کامیٲبی اندر چھُنہٕ شک و شبہ کینٛہہ۔ ییٚمِس یہِ اسلام چھُ ربن دیُتمُت، أمۍ سٕے چھِ ونان مسلمان۔ کیٛاہ چھِس ونان؟ One who submitted your will towards the commands of Almighty Allah، ییٚمۍ صاحبن پنٕنۍ سٲرٕے مرضی چھِ جُکٲومٕژ رۄب سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ، سُہ کیٛاہ گوٚو؟ مسلمان۔ مسلمانس چھنہٕ پنٕنۍ مرضی۔ اتھ چھِ ونان أسۍ، اکھ گٔے من چاہے زندگی، بیٛاکھ کیٛاہ گٔے؟ رب چاہے زندگی۔ مسلمانس چھنہٕ من چاہے زندگی، مسلمانس کیٛاہ چھِ؟ رب چاہے زندگی۔ مسلمانس چھُ آلویز کوڈ آف کنڈکٹ۔ ییٚتہِ چھُ آسان for the time code of conduct۔ از گژھِ نہٕ ٹرانسفر کینٛہہ، از گژھِ نہٕ ریکروٹمنٹ کینٛہہ۔ کیٛازِ؟ از چھُ کوڈ آف کنڈکٹ۔ مگر مسلمانس چھُ ہمیشہِ کوڈ آف کنڈکٹ۔ مسلمان ہیٚکہِ نہٕ کُنہِ جایہِ پننہِ مرضی ہُنٛد مظاہرٕ کٔرِتھ۔ أمِس چھُ کھیوٚن، أمِس چھُ پرٛژھُن اسلامس۔ أمِس چھُ لاگُن، أمِس چھُ پرٛژھُن اسلامس۔ أمِس چھُ پکُن، أمِس چھُ پرٛژھُن۔ أمِس چھُ گژھُن بیت الخلا، أمِس چھُ پرٛژھُن اسلامس۔ أمِس چھُ نیرُن بیت الخلا منٛز، أمِس چھُ پرٛژھُن۔ أمِس چھُ شۄنٛگُن، أمِس چھُ پرٛژھُن۔ أمِس چھُ وۄتھُن، أمِس چھُ پرٛژھُن اسلامس۔ أمِس چھُ زینُن، أمِس چھُ پرٛژھُن اسلامس۔ أمِس چھُ مینُن، أمِس چھُ پرٛژھُن اسلامس۔ أمِس چھُ کُنہِ تہِ قدمس پٮ۪ٹھ پابند روزُن اسلامس تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمس۔ یِہوٚے گوٚو مسلمان۔ أمۍ سٕے مسلمانس چھُ رۄب ونان، ییٚلہِ ژےٚ خاندر آسی، ژٕ کیٛاہ کرکھ؟ یی چھُ خطبہ نکاح۔ خطبہ نکاح چھُنہٕ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، نہ تنقیٖدٕے، نہ تنقیٖصٕے، نہ تذلیٖلٕے، نہ تحقیٖرٕے، نہ چھُ اللہ تعالیٰ بچٲیِن خطبہ نکاح اختلاف۔ خطبہ نکاح چھُ تۄہہِ کِتھ پٲٹھۍ چھُ خاندر کرُن، تۄہہِ کِتھ پٲٹھۍ چھِ خوشی پیش کرٕنۍ، تۄہہِ کِتھ پٲٹھۍ چھِ ازدوٲجی زندگی پیش۔ رۄب چھُ کران آلو أمۍ سٕے با ایمانس، ییٚمۍ ایمان چھُ اوٚنمُت۔ کیٛاہ چھُس ونان؟ اتقوا اللہ حق تقاتہ۔ ژٕ کھوٗژ زِ پننِس رۄبس۔ دُنیا کھوژنایی، سُہ ونی یہِ کر، ہُہ کر، مگر ژٕ روٗزِ پابند اللہ تعالیٰ سٕنٛدِس ہدایتس۔ دُنیا ونی ہشہِ کٲنٛڈ دِ، دِموا؟ دِموا حض؟ دُنیا ونی نۄشہِ کٲنٛڈ دِ، دِموا؟ دُنیا ونی زوٗل کر، ڈیکوریشن کروا؟ دُنیا ونی اسراف چھُ کرُن، تبذیر چھُ کرُن، کروا؟ دُنیا ونی گٮ۪وَن واجِنۍ چھِ اَنٕنۍ، گٮ۪وَن واجِنۍ اَنو نا؟ دُنیا ونی تُمبکھ نٲر چھِ، دُنیا ونی دۄن طرفن روٗدِن کورِ، پتہٕ کٔرِن گُلبٲری۔ چھِنہ حض کران؟ ییٚلہِ اورٕ لڑکہٕ یِوان، مُبارک چھُ یِمن، میٲنِس گوٚبرس، گوٚبرٕ مٲلِس تہِ، کورِ مٲلِس تہِ، دۄشوٕنی۔ پتہٕ چھِ بیٚہوان کورِ دٔچھنہِ طرفہٕ تہِ، کھوورِ طرفہٕ تہِ۔ پتہٕ چھُ آسان تتھ ہالی وُڈ تہٕ بالی وُڈُک سیٖن۔ وضع میں تم ہو ہنود اور تمدن میں نصاریٰ، یہ ہیں مسلمان جنہیں دیکھ کے شرمائیں یہود۔ مشربٕے گوٚو، من تشبہ بقوم فہو منہم۔ ییٚمۍ یتھ قومس سۭتۍ کٔر مشابہت، سُہ چھُ تِموٕے منٛز۔ از چھِ أسۍ اسلام اپناونہٕ خٲطرٕ تیار؟ تیار چھا؟ از چھِ کم لوٗکھ سوسایٹی اندر، ریئر، یِم اسلام پریکٹیکلی عملاونہٕ تہٕ اپناونہٕ خٲطرٕ چھِ تیار۔ نتہٕ چھُ اَسہِ intellectual war. Napoleon says, who says? Napoleon. If you control brain of the Muslim, then no need to war with weapon. تۄہہِ چھُ یتھن کرُن قبضہٕ مُسلمانس۔ کتھن؟ آن بُکس روٗزِن یہِ مُسلمان، مگر بائی کریکٹر گژھِ نہٕ یہِ آسُن مُسلمان۔ أمِس گژھِ باسُن میون آنر، میٲنۍ ہاینس، میون سوشل سٹیٹس چھُ کمہِ سۭتۍ؟ ییٚلہِ یورپین کلچر آسہِ، ییٚلہِ ویسٹرن کلچر آسہِ، ییٚلہِ غٲرن ہٕنٛز سِوِلایزیشن آسہِ۔ اسلام باسہِ أمِس یہِ چھُ بیکوٲرڈنس، نعوذ باللہ من غضب اللہ۔ یہِ کیٛاہ سا گوٚو؟ تُہۍ چھِو ژھۄپہٕ کٔرتھٕے، نہ چھُ یورٕ وَنوُن ہورٕ، نہ چھُ ہورٕ وَنوُن ہورٕ، نہ چھُ یورٕ کینٛہہ تام، نہ چھُ ہورٕ کینٛہہ تام۔ یہِ کیٛاہ دٔلیٖلہ؟ یہِ چھُ باسان یِہوٚے عجیٖب ماحولہ، چھُنہ باسان؟ کٔشیٖرِ چھُ کوٚرمُت پننی تھیوری پیش۔ مہراز چھُ شوٗبان وَنوُن سۭتۍ، مردٕ چھُ شوٗبان۔ یہِ چھا اسلام؟ یہِ کٔمۍ ووٚنمُت؟ پننُے سونٛچا۔ اسلام دپان نہ، تُہۍ کھوٗژزیو رۄبس۔ دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ۔ دُنیا ؤنۍتن یِم چھِ بیکوٲرڈ، دُنیا ؤنۍتن یِم چھِ لِمِٹِڈ، دُنیا ؤنۍتن یِمن چھُنہٕ ایکسپوجر، دُنیا ؤنۍتن یِمن چھَنہٕ ڈیپتھ، دُنیا ؤنۍتن یِم چھِنہٕ فاروٲرڈ۔ No problem at all. ہم دنیا کے لیے نہیں جی رہے ہیں۔ ان صلاتی ونسکی ومحیای ومماتی للہ رب۔ أسۍ چھِ زِندٕ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ أسۍ مَرو کٔمۍ سٕنٛدِ خٲطرٕ؟ أسۍ دِمو کٔمۍ سٕنٛدِ خٲطرٕ؟ أسۍ کرو منع کٔمۍ سٕنٛدِ خٲطرٕ؟ اَسہِ گژھِ رۄب گژھُن رٲضۍ۔ ییٚمِس رۄب گوٚو رٲضۍ، سُے چھُ کامیاب۔ تہٕ رۄب دَپان، مےٚ کھوٗژزیو، دُنیاہَس کھوٗژزیو نہٕ۔ اگر دُنیاہَس کھوٗژِو، تیٚلہِ چھُو غلط کَرُن۔ آز چھِ أسۍ دُنیاہَسٕے کھوژان۔ مام کیٛاہ وَنہِ؟ ماسوٗ کیٛاہ وَنہِ؟ پۄپھو کیٛاہ وَنہِ؟ کُلیٖگ کیٛاہ وَنہِ؟ نیبرہُڈ کیٛاہ وَنہِ؟ سرکل کیٛاہ وَنہِ؟ مگر شیخ نور الدیٖنن وَنیٛاو، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن تہٕ اِنسان۔ ییٚلہِ نہٕ أسۍ رۄبس کھوٗژی، آز چھِ أسۍ سٲری کھوژناوان۔ کھوژناوان چھا؟ کُس کُس کھوژناوان؟ ہاپُت تہِ کھوژناوان، واندُر تہِ کھوژناوان، کاو تہِ کھوژناوان، گانٹھ تہِ کھوژناوان، پرٛٮ۪تھ کانٛہہ کھوژناوان۔ دِگن یِوان آز سٲری، ٲس دٲرِتھ نٮ۪نٛگلاوان أکِس أکِس، یَڈنہٕ یِوان۔ ساسہٕ بٔدۍ کھیٚیہِ ہاپتن، ساسہٕ بٔدۍ کھیٚیہِ واندرو، مگر یَڈنہٕ یِوان، جنگلہٕ یِوان ؤتھِتھ۔ یَڈ چھکھا یِوان؟ وجہ؟ دٔپِو، أسۍ چھِنہٕ اللہ تعالیٰ ہس کھوژان۔ اَسہِ کٔمِس اوس کھوژُن؟ أسۍ ما چھِ کھوژان؟ أسۍ کتھ چھِ کھوژان؟ دُنیاہس، ہُہ کیٛاہ وَنہِ، یہِ کیٛاہ وَنہِ؟ مگر سلف کٔمِس ٲسۍ کھوژان؟ رۄبس۔ تِمن اوس نہٕ دُنیاہُک غم۔ گۄڈٕ ہیوٚر اگر یزار تھاوو، أمِس کیٛاہ وَنان؟ تۄہہِ چھو پتہٕے۔ اگر کلس پٮ۪ٹھ تھاوُن ٹوٗپۍ، أمِس کیٛاہ وَنان؟ تہِ چھو تۄہہِ پانس پتہٕے۔ اگر شرٲے قمیٖض یزار لوگُن، أمِس کیٛاہ وَنان؟ ہو چھُ ژٹان کُس تام پلو ممبیہِ، ییٚتہِ چھُ ژٹان سِلگامہِ جوان۔ کٔمۍ تام ژوٚٹ ممبیہِ پٔتۍ کِنۍ پتلون تہٕ کٔشیٖرِ ہِنٛدۍ لڑکن تہِ ژوٚٹ پٔتۍ کِنۍ پتلون۔ دوٚپُن، اَمے سۭتۍ چھُ مےٚ عزت۔ کٔمۍ تام ژوٚٹ کۄٹھٮ۪ن نِش پتلون، لوگ تٔمۍ، کٔمۍ حض؟ چھِنہ تِم خان وان کینٛہہ تام۔ تِمو ژٔٹۍ پتلون کۄٹھٮ۪ن نِش، ییٚتہِ تہِ لوگ لڑکو۔ دوٚپُکھ، اَسہِ تہِ چھِ لاگٕنۍ یِمے پتلون، یِم کۄٹھٮ۪ن نِش ژٔٹِتھ چھِ۔ لباس تہِ غٲرن ہُنٛدُے، روے تہِ غٲرن ہُنٛدُے، سِوِلایزیشن تہِ غٲرن ہُنٛدُے، تہذیٖب و تمدُن تہِ غٲرن ہُنٛدُے۔ پنُن چھا کینٛہہ؟ پنُن چھا کینٛہہ؟ کھوژنہٕ بغٲر حض، پنُن چھا کینٛہہ؟ نہ، پنُن چھُنہٕ اَسہِ، پنُن چھُنہٕ اَسہِ کِہیٖنۍ۔ یِہوٚے گوٚو بدأ الاسلام غریبا وسیعود کما بدأ غریبا۔ اسلام آو تہِ غربت کِس حالتس منٛز، اسلام گژھِ بیٚیہِ غریٖب، اسلام گژھِ بیٚیہِ اجنبی۔ مگر أکِس جماعتس مبارک، فطوبى للغرباء، شاباش۔ کمن؟ یِمن پانے ووٚنُکھ غربا۔ تِم کم گٔے؟ الذين يصلحون إذا أفسد الناس من بعدي من سنتي۔ یِم تمہِ ساتہٕ دِن میانہِ طریٖقٕچ پہچان، ییٚمہِ ساتہٕ لُکھ آسن ڈسٹرب، ییٚمہِ ساتہٕ لُکھ آسن فسادس اندر، ییٚمہِ ساتہٕ لُکھ آسن غٲرن ہٕنٛدِس حملس اندر۔ مگر اکھ جماعت نیرِ، تِم دپن، أسۍ دِمو اسلام ہٲیِتھ۔ تِمن کرن کتھٕ، تِمن ونن، یِم چھِ ہُم تہٕ یِم، مگر تِم کھوژن نہٕ دُنیاہس۔ تِم کٔمِس کھوژن؟ رۄبس۔ وۄنۍ زن کھوژو نہٕ رۄبس، تیٚلہِ کیٛاہ ونان رۄب؟ ولا تموتن إلا وأنتم مسلمون۔ متہٕ کھوٗژتو کورِ مٲلۍ، گوٚبرٕ مٲلۍ، متہٕ کھوٗژتو ونن وٲلۍ تہٕ بوزن وٲلۍ رۄبس۔ رۄب دپان، گژھکھ کوٚت، مرُن چھُے، مرنہٕ پتہٕ کرتھ بہٕ کھڑا اور أکِس أکِس قدمس تہٕ دانس تہٕ أکِس أکِس پونٛسس ہٮ۪مے حساب۔ دپے، ون کتہِ اوٚنُتھ، ون کتھ پٮ۪ٹھ خرچووُتھ، ون فیشن کوٗتاہ کوٚرُتھ، ون رسم کوٗتاہ کوٚرُتھ، ون رواج کوٗتاہ کوٚرُتھ، ون یاد روٗدیا اسلام، ون یاد روٗدیا پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہیٚیہِ زندگی متعلق تہِ حساب، اللہ تعالیٰ ہیٚیہِ جوانی متعلق تہِ حساب، رۄب ہیٚیہِ زیننس متعلق تہِ حساب، خرچاونس متعلق تہِ حساب، رۄب ہیٚیہِ علمس متعلق تہِ حساب۔ رۄب ترٛایہِ نہٕ حساب بغٲر کینٛہہ۔ ییٚلہِ حساب لاگہِ رۄب، رۄب فرماوان، إن إلينا إيابهم ثم إن علينا۔ ییٚلہِ یہِ سوٗرٕ أسۍ پران انفرٲدی طور، پتہٕ کیٛاہ ٲسۍ منٛگان؟ گوٚبرو، عزیٖزو، شفیٖقو، یہِ چھُ دۄہے پران جمعہ دۄہ امام صٲب دوٚیمہِ رکٲژ، چھِنا پران اکثر، اکثر امام پران، پرُن گژھِ۔ گۄڈٕنِچ رکٲژ منٛز کیٛاہ پران؟ سورۃ الاعلیٰ، دوٚیمہِ رکٲژ منٛز سورۃ الغاشیہ۔ پتہٕ کیٛاہ پران؟ ییٚلہِ یہِ انفرٲدی طور ٲسۍ پران، ان الینا ایابہم ثم ان علینا حسابہم، ان گوٚو بے شک، الینا اسہِ کُن چھُ، ایابہم تۄہہِ سارنٕے رجوع کرُن، ثم ان علینا حسابہم، امہِ پتہٕ چھُ اسے تھوٚومُت مٹہِ تُہُنٛد حساب۔ حساب ہے پروردگار۔ سجدہ مبارکس منٛز اوس دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کوٚر 750 ؤرین اکھ تسبیح یاد کٔشیٖرِ ہٕنٛدۍ مسلمانن، سُہ تہِ نہٕ برابر یاد۔ سجدس منٛز کیٛاہ چھِ أسۍ منگان زیادٕ کھۄتہٕ زیادٕ؟ سبحان ربی الاعلیٰ۔ کٔژِ لٹہِ پران؟ ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ پران؟ ترٛیٚیہِ لٹہِ چھا پرُن کِنہٕ ییٖژاہ لٹہِ موقعہٕ دی امام؟ پانٛژِ لٹہِ تہِ ہٮ۪کو پٔرِتھ، ستہِ لٹہِ تہِ ہٮ۪کو پٔرِتھ، نَیہِ لٹہِ تہِ ہٮ۪کو پٔرِتھ، 11 لٹہِ تہِ ہٮ۪کو پٔرِتھ۔ سبحان ربی الاعلیٰ۔ مگر موج ونان عائشہ رضی اللہ عنہا، ییٚلہِ میٲنِس حجرس اندر رٲژ ہٕنٛز نماز ٲسۍ پران، اکثر ٲسٕس بہٕ بوزان سجدے مبارکس اندر دعا، اللہم حاسبنی حسابا یسیرا۔ اکہِ دۄہ گوٚو مےٚ صبرُک پیمانہٕ لبریز، مےٚ کوٚر عرض، ما الحساب الیسیر؟ آسان حساب کیٛاہ حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ عائشہ، بہٕ چھَس یَس منگان، پروردگارا، ییٚلہِ میٲنِس نامہ اعمالس کُن نظرا ترٛایَکھ، سرسری نظرا ترٛٲوۍ زِ۔ کیٛازِ اگر نامہ اعمالس سنُن لوگ پروردگارن، زٕ لفظ آمٕتۍ، انہ من نوقش الحساب عذب، عذب۔ فرمووُکھ، ییٚمِس نامہ اعمالس سنُن لوگ پروردگارن، سُہ گوٚو عذابس منٛز گرفتار۔ انہ من نوقش الحساب ہلک، ییٚمۍ سٕنٛدِس نامہ اعمالس سنُن لوگ پروردگارن، عائشہ، سُہ گوٚو ہلاک۔ آسان تہٕ سہل حساب چھُس منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِکِس آیس منٛز چھُ دپان کورِ مالٮ۪ن تہٕ گوٚبر مالٮ۪ن، غلط نہ کٔرۍزیو، واپس ہا چھُو یُن، مرُن ہا چھُو، یتھ نہٕ مرنہٕ پتہٕ پھٔسِو۔ ییٚتیُک عذاب تہِ عارضی، ییٚتِچ خوشی تہِ عارضی، ییٚتیُک منصب تہِ عارضی، ییٚتِچ شکل صورت تہِ عارضی، ییٚتیُک دولت تہِ عارضی۔ یتھ نہٕ تتہِ پھٔسِو۔ کتہِ؟ ییٚتہِ نہٕ کٕہٕنۍ بوہرِ کلام کرنس ہیٚکیا کانٛہہ کلام کٔرِتھ؟ ان بطش ربک، اللہ تعالیٰ سٕنٛز پکڑ چھِ خطرناک، امہِ نِش ہیٚکہِ نہٕ مۄکلٲیِتھ۔ ہیٚکیا کانٛہہ مۄکلٲیِتھ؟ نہ۔ لا یؤخذ منها عدل، کٕہٕنۍ تہِ ہیٚکہِ نہٕ بدلس منٛز رٔٹِتھ تتہِ۔ یوم یفر المرء من اخیہ و امہ و ابیہ وصاحبتہ وبنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ ہتا دۄہ چھُ یِنہٕ وول، ژٔلِو۔ کُس ژَلہِ؟ اکھ انسان ژَلہِ۔ کٔمِس نِش؟ اللہ اکبر۔ پننِس گرٕ بٲژس نِش، پننِس مٲلِس ماجہِ نِش، پننٮ۪ن اولادن نِش۔ کٕہٕنۍ روزٮ۪س نہٕ یاد۔ صرف آسہِ نفسی نفسی ہُنٛد عالم۔ گۄڈنِکِس آیس منٛز چھُ خطبہ نکاح کِس ونان رب، آخرتُک تھٲیزیو خیال، یُتھ نہٕ تتہِ پھٔسِو۔ کوٚروٕ وۄنۍ تۄہہِ اسلام مطابق نکاح، الحمدللہ۔ دوٚیمِس آیس منٛز چھُ رب دپان، مرد تہٕ زنہِ یِمن چھُ مول تہٕ موج کُنُے، یِم چھِ ربن کٔرمٕتۍ آدم علیہ السلامس تہٕ حوا علیہ السلامس نِش پٲدٕ۔ یِم چھِ ربن پھٔہلٲومٕتۍ، پتہٕ بٹکوٗٹٕکۍ چھا، سِلگامٕکۍ چھا، ویٖرِکۍ چھا، دٔچھِنۍ پٲرِکۍ چھا، کھووُرۍ پٲرِکۍ چھا۔ رب فرماوان، یِمن ہُنٛد پٲدٕ کرن وول چھُ اکوے، ییٚمِس أسۍ ونان چھِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تہٕ وۄنۍ چھُ وۄنۍ از یِموٕے منٛز۔ از کیٛاہ گوٚو؟ گوٚو 15 صفر 1444 ہجری۔ 15 صفر 1444 ہجری۔ 11 سپٹمبر 2022 عیسوی۔ نمازِ شام پوٚروٕ، شام پٮ۪ٹھ خۄفتن تام چھُ وۄنۍ یِموٕے اولادِ آدمو منٛز اکھ لڑکہٕ تُلان، اکھ بچی تُلان تہٕ بناوان چھُوکھ یِم پانہٕ ؤنۍ شریٖکہِ۔ مگر یہِ کٔمۍ دیُت یہِ رشتہٕ تۄہہِ؟ واتقوا الله الذي تساءلون به والارحام۔ کھوٗژِو تٔمِس ذاتِ اقدسس، ییٚمۍ سُنٛد سوال منٛز چھُو انان، یِم انجان نفس چھُوہکھ پانہٕ ؤنۍ رلاوان، یِم چھُوہکھ بناوان پانہٕ ؤنۍ لایف پارٹنر، شریک حیات۔ وۄنۍ کُس چھُ رشتہٕ جوڑن وول؟ پروردگار۔ کیازِ؟ ربن چھُ رشتہٕ دٲری تۄہہِ تہٕ مےٚ عطا کٔرمٕژ تقدیٖر کہِ حوالہٕ۔ یہِ تقدیٖر بناون وول چھُ رب۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ آسہِ بٹکوٹُک، بچی آسہِ سِلگامٕچ، نکاح پھۄہڑٕچ، سِلگام پھۄہڑٕچ۔ یِمن سپدِ نکاح صفرس اندر، ییٚلہِ لُکھ آسن کھوژان صفر، نہ؟ محرمس تہِ کھوٗژۍ أسۍ، صفرس تہِ کھوٗژۍ أسۍ، بوموارِ تہِ کھوٗژۍ أسۍ، ترٛیٚیمِس تہِ کھوٗژۍ أسۍ، تُرٛوٲہمِس تہِ کھوٗژۍ أسۍ۔ أسۍ کتھ چھِنہٕ کھوژان؟ صرف کھوٗژۍ نہٕ أسۍ رۄبسٕے یوت۔ باقیس کھوٗژۍ أسۍ سٲرسٕے، کھوٗژۍ نا؟ ترٛیٚیمہِ مہٕ کٔرِو ساتھ نام۔ بوموار چھو گوٚب، صفر چھُ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ منحوس۔ انا للہ و انا الیہ۔ حدیث کیٛاہ اوس؟ لا عدوى ولا طيرة ولا هامة ولا صفر۔ یِم الفاظ تھٲیتو گوٚبرۍ میٲنۍ یاد۔ کیٛاہ فرمووُکھ؟ لا عدوى۔ مسلمانو، یُتھ نہ سا تۄہہِ یہِ خیال آسہِ بٮ۪مٲرۍ چھِ لاران، بٮ۪مٲرۍ تہِ چھَنہٕ لاران۔ تتہِ ٲسۍ چالاک تِم، دانا۔ تِمو ووٚن، ہتہٕ حظ، ییٚتہِ چھِ کھیٚلِس نیران کھشُر أکِس اوٗنٹس، یہِ چھُ لاران سارنٕے۔ تُہۍ کیٛاہ چھِو ونان، بٮ۪مٲرۍ چھَنہٕ لارنٕے؟ پیغمبر صلی اللہ علیہ وسلمو فرمووُکھ، یُس یہِ گۄڈٕنیُک اوٗنٹ اوس، أمِس کٔمۍ دیُت کھشُر؟ أمِس کٔمۍ سا لارنو کھشُر؟ اگر تُہۍ ونان چھِو، ییٚمِس اوٗنٹ سُنٛد لاریو، ییٚمِس اوٗنٹس، ہُمِس کٔمۍ دیُت گۄڈٕنِکِس؟ تتہِ گٔے لاجواب۔ فرمووُکھ، ییٚمۍ گۄڈٕنِکِس کھشُر دیُت، سُے چھُ ٲخری انسانس تہِ تہٕ ٲخری اوٗنٹس تہِ کھشُر دِنہٕ وول۔ نمبر 1، بٮ۪مٲرۍ چھَنہٕ لاران کینٛہہ۔ امیُک مطلب گوٚوا تیٚلہِ چھُنہٕ احتیاط کرنُے؟ احتیاط چھُ کرُن، احتیاطس چھُنہٕ اسلام منع کران کینٛہہ۔ دوٚیِم، ولا طيرة، بدشگوٗنی چھَنہٕ نِنہِ۔ صُبحٲے درٛاس تہٕ کیٛاہ کوتُر اوس، کِنہٕ ژٔر ٲس، کِنہٕ کیٛاہ تام ٲس، برٛٲر ٲس، ہوٗن اوس۔ نہ، یِم ہسا نِیِو۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ ولا هامة۔ یہِ راتہٕ منٛگُل، فانٛگُن وانٛگُن، یہِ تہِ مہٕ نِیِو بُرٕ کینٛہہ۔ جانور پکناوُن، جانور چلاوُن، اگر یہِ میٲنِس سایڈس کُن گوٚو، سُہ ٲسۍ نا تِم جانور تُلان اتھس کٮ۪تھ، پتہٕ ٲسِس اُڑاوان۔ پتہٕ ٲسۍ دپان، اگر یہِ میٲنِس طرفس کُن گوٚو، تیٚلہِ نیرِ دۄہ ٹھیٖک تہٕ کار تہِ نیرِ ٹھیٖک۔ فرمووُکھ، یہِ تہِ نہٕ کینٛہہ۔ ژوٗرِم فرمووُکھ، ولا صفر، سفر تہِ چھُنہٕ منحوس۔ والشفع والوتر، جُپھ تہِ کوٚر پٲدٕ رۄبنٕے، طاق تہِ کوٚر رۄبنٕے۔ إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم۔ مسلمانو، رٮ۪تن ہُنٛد تعداد چھُ 10 تہٕ 2 رۄبس نِش، یہِ چھُ 12 رٮ۪تھ۔ گۄڈٕنِکہِ دۄہ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن آسمان و زٔمیٖن بنٲو، کٕہٕنۍ رٮ۪تھ چھُنہٕ منحوس، کٕہٕنۍ دۄہ چھُنہٕ منحوس۔ یہِ چھُو تۄہہِ بدشگوٗنی، یہِ چھُو شرک، یہِ مہٕ مٲنِو۔ کوٚروٕ تۄہہِ سفرس اندر نکاح، الحمدللہ۔ وۄنۍ رۄب فرماوان، ییٚلہِ میانہِ سۭتۍ یہِ رشتہٕ جوڑ، واتقوا الله الذي تساءلون به والأرحام۔ وۄنۍ چھُسو بہٕ ونان، مے کھوٗژزیو اتھ رشتہٕ کِس بارس منٛز، وۄنۍ دیٖزیو اتھ رشتس دۄہ کھۄتہٕ دۄہ استحکام، پیار، محبت، خیر، بلٲیی، کامیٲبی تہٕ کامرٲنی۔ ژوٚک مُدُر ژٲلۍزیو، بچی کٔرۍزیو پردٕ، لڑکس کٔرۍزیو پردٕ۔ خاص کر چھو لڑکس زیادٕ ذمہٕ دٲری، بنسبتِ لڑکی۔ بچی چھو، خاتوٗن چھو مردٕ سٕنٛدِ کھۄتہٕ دۄیو چیٖزو کمزور۔ یہِ چھو ناقص الدین، یہِ چھو ناقص العقل۔ خاتوٗن چھو ناقص الدین، ناقص العقل۔ مردس چھو وننہٕ آمُت، تۄہہِ پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری، زیادٕ کٔرۍزِہون نہٕ یہِ خاتوٗن سٹریٹ کرنٕچ کوٗشش کینٛہہ، یہِ گژھِوٕ بینڈ، یہِ گژھِوٕ۔ عرض آو کرنہٕ، بینڈ کیٛاہ گوٚو؟ فرمووُکھ، ساقطها الطلاق۔ بینڈ گژھُن گوٚو، تیٚلہِ روزِ نہٕ رشتہٕ قٲیِم۔ زیادٕ کٔرۍزیو نہٕ أمِس گز لاگنٕچ کوٗشش، أمِس تُلۍزیو حجرسٕے فٲیدٕ۔ یہِ چھے آمٕژ لڑکانہِ نِش پٲدٕ کرنہٕ۔ لڑکانہِ چھِ زٕ پارٹ، اپر پارٹ تہٕ لوور پارٹ۔ اپر پارٹ چھُے کٔروٕڈ بنسبت لوَر پارٹ، یہِ چھے اپر پارٹ نِش پٲدٕ کرنہٕ آمٕژ، لہذا کٔرزٮ۪ن نہٕ یہِ زیادٕ سٹریٹ کرنٕچ کوٗشش کینٛہہ۔ اس لیے چھُکھ ژٕ باؤنڈ آمُت کرنہٕ، ژےٚ چھے ریسپانسبلٹی آمٕژ عائد کرنہٕ۔ ژٕ چھُکھ تیٚلہِ دیندار، ژٕ چھُکھ تیٚلہِ رُت۔ کُس؟ بہٕ مُسلمان تہٕ ژٕ مُسلمان۔ پتہٕ کیٛاہ چھُ اَسہِ ناو؟ اگر مردٕ سُنٛد دیٖن تہٕ اخلاق آسہِ چیک کرُن، یہِ کتہِ کٔرِو؟ ریش گوٚو پوٚز، اتھ ما کرِ انکار کانٛہہ؟ کِنہٕ انکار کرٮ۪س کانٛہہ؟ نمازِ ہیٚکیٛاہ انکار کٔرِتھ کانٛہہ؟ اخلاقس ہیٚکیٛاہ انکار کٔرِتھ کانٛہہ؟ مگر فرمووُکھ، اگر مردٕ سُنٛد اخلاق آسہِ تۄہہِ چیک کرُن، یہِ کتہِ کٔرِو؟ خیرکم خیرکم لأہلہ وانا خیرکم لأہلی۔ تۄہہِ ساروٕے مردو منٛز گوٚو بہتر سُہ، دۄیہِ لٹہِ۔ تۄہہِ ساروٕے مردو منٛز گوٚو بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ کٔمِس سۭتۍ آسہِ رُت؟ کِنہٕ لوٗر تھاوو گٔنڈِتھ؟ چوب دِمہوس، چوب دِمہوسا؟ کٔشیٖرِ منٛز تٔگۍ چوبٕے یوت دِنۍ۔ کٔشیٖرِ منٛز توٚگ اختلافٕے یوت کرُن۔ کالہٕ نکاح، صُبحن معاملہٕ، وجہ کیٛاہ آسان؟ اللہ تعالیٰ چھُ بہتر زانان۔ حالات چھِ انتہٲئی دِگر گوٚو۔ نکاح چھِ کران، اتھ اندر چھِ انتہٲئی زیادٕ کمزوری نظرِ یِوان۔ پتہٕ ییٚلہِ بیٚہوان چھِ، کیٛاہ وجہ چھُ آسان؟ انسان چھُ شرم کران محسوٗس، کٕہٕنۍ تہِ ایکسکیوز چھُنہٕ آسان، کٕہٕنۍ تہِ وجہ چھُنہٕ آسان۔ وجہ کیٛاہ چھُ آسان؟ صرف جہالت۔ پتہٕے نہٕ آسان رشتہٕ کیٛاہ گوٚو۔ اَسہِ چھُ شک آسان رشتہٕ گوٚو یِہوٚے کیٛاہ؟ کھیوٚن چیوٚن، رسم رٮ۪واج، یِمے پلو پۄشاک، ڈراے فروٹ، کینٛہہ تام پیسٹری، یِمے 18 ورایٹی، یِمے سِنۍ بڑاوٕنۍ، دۄہ کھۄتہٕ دۄہ اکھ اکھ بڑاوُن، دۄہ کھۄتہٕ دۄہ رسوٗماتن منٛز اضافہٕ کرُن۔ اَسہِ چھُ باسان یِہوٚے گوٚو خانٛدر۔ خانٛدر چھِ أتھۍ وَنان، رشتہٕ چھِ أتھۍ وَنان۔ رشتہٕ چھُ درٛامُت رحمان صفتہٕ منٛز۔ کَمہِ منٛز؟ رۄبس چھِ واریاہ اوصاف مبارک، صفات مبارک۔ تِمن منٛز چھُ صیغہ مبالغہس منٛز الرحمن الرحیم۔ امہِ رحمان صفتہٕ منٛز چھُ درٛامُت رحم، یہِ گوٚو رشتہٕ۔ رۄبن کوٚر گۄڈٕنِکے دۄہ اعلان، ییٚلہِ رۄبن کائنات بنٲو، رشتہٕ دٲری تہِ کٔر رۄبن پٲدٕ۔ یکدم أنۍ رشتہٕ دٲری برونٛہہ کُن رۄبن۔ رشتہٕ دٲری کوٚر کلام کٔمِس سۭتۍ؟ رۄبس سۭتۍ۔ چھِو پتہ کیٛاہ کوٚرُن کلام؟ رشتہٕ دٲری ژٕ چھکھ رٲضۍ؟ رحمس ووٚنُن، رشتہٕ دٲری ووٚنُن۔ عما ترضین، ژٕ چھکھ رٲضۍ؟ فرمووُن کتھ پٮ۪ٹھ؟ فرمووُس، رٲضۍ چھکھ یتھ پٮ۪ٹھ، یُتھ ژےٚ جُڑی، یُس رشتہٕ دٲری جُڑِ، تٔمِس کرِ پننِس رحمتس منٛز جاے پروردگار۔ یُس رشتہٕ دٲری ژٹہِ، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرت اللہ۔ نماز ٲسۍتن، روزٕ ٲسۍتن، زکوٰۃ ٲسۍتن، حج ٲسۍتن، اعلان کوٚر، لا يدخل الجنة قاطع رحم۔ رشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ۔ رشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ۔ تیٚلہِ کیٛاہ آو وننہٕ؟ رشتہٕ جوٗڑزیو، کوٗتاہ جوٗڑِو؟ یُس ہا رُت پکہِ تٔمۍ سٕے سۭتۍ؟ نہ۔ ليس الواصل بالمكافئ ولكن الواصل الذي قطعت وصلت۔ فرمووُکھ، صلہ رحمی گٔے نہٕ یُتھ ژےٚ سۭتۍ آسہِ رُت، تٔمۍ سٕے سۭتۍ روزٮ۪کھ رُت۔ صلہ رحمی گٔے یُتھ ژےٚ نِش ژٹہِ، ژےٚ نِش دوٗرِ، تٔمِس نِش ٲسۍ ژٕ واتنٕچ کوٗشِش کران۔ یُتھ ژےٚ نِش رشتہٕ آسہِ دوٗراوان، ژٕ ٲسۍ نہٕ دوٗراوان، ژٕ ٲسۍ رشتہٕ دٲری جوڑنٕچ کوٗشِش کران۔ ژےٚ فرمووُے تیٚلہِ صلہ رحمی کرن والٮ۪ن اندر بشارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلگامیُک مسلمان، پھہرُک مسلمان، اکڑُک مسلمان، بٹکوٹُک مسلمان، موریُک مسلمان، مقامُک مسلمان، گامُک تہٕ قصبُک مسلمان، سٲری یژھان مےٚ گوٚژھ پروردگار رزقس برکت کرُن، عمرِ برکت کرُن، کٔرِن تۄہہِ سارنٕے مےٚ سان رزقس برکت پروردگار۔ عیال بارن کٔرِن پنٕنۍ یٲری پروردگار۔ نرِ مدورن کٔرِن، تاجر پیشن کٔرِن، ملازم پیشن، نانگارن تہٕ زمیٖندارن کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ مگر فرمووُکھ، یُس یژھان چھُ مےٚ گوٚژھ اللہ تعالیٰ رزقس کرُن برکت، تیٚلہِ کیٛاہ چھُ کرُن؟ زٕ چیٖز دِتۍ پیغمبر کریم صلی اللہ علیہ وسلم بشارت۔ فرمووُکھ، یُس یژھان، من سرہ ان یمد لہ فی رزقہ او آثرۃ فی عمرہ۔ میانہِ اُمتہِ، یُس تۄہہِ منٛز یژھان مےٚ گٔژھ رزقس تہٕ عمرِ برکت، ول سا نسخہٕ چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نسخہٕ کیٛاہ چھُ؟ فلیصل رحمہ، صلہ رحمی کٔرزِ۔ رزقس تہِ کری برکت، عمرِ تہِ کری برکت ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ وۄنۍ دۄن بٲژن ہُنٛد رشتہٕ آسہِ، اتھ کیٛاہ ووٚن قرآنِ پاکن؟ ہن لباس لکم وانتم لباس لہن۔ یہِ میٲنۍ کوٗر چھِ بنان میٲنِس گوٚبرس لباس، یہِ میون گوٚبُر چھُ بنان میانہِ کورِ لباس۔ لباس کیازِ ووٚن اتھ رۄبن؟ غور کٔرۍزیو۔ اور رۄب سُنٛد کلام چھُ فصیح و بلیغ کلام۔ اتھ کلامس سۭتۍ ہیٚکہِ نہٕ دُنیاہُک بیٚیہِ کانٛہہ کلام مقابل ہیٚکیٛاہ کٔرِتھ؟ رۄبن ووٚن، دۄن بٲژن ہُنٛد رشتہٕ چھُ لباسس سۭتۍ مےٚ مثالہِ رٔنٛگۍ کوٚرمُت پیش۔ لباس کیٛاہ چھُ کران؟ پردٕ۔ لباس کیٛاہ چھُ کران؟ سُہ ژوٚٹ اسہِ آز سُہ لباس۔ اسہِ کُس لباس لوگ؟ غٲرن ہُنٛد لباس۔ یتھ لباسس منٛز، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، تن چھِ پھٔٹِتھ نیران تہٕ تن چھِ وتھ گژھان۔ حدیث کر بہٕ پیش، سُہ تھٲیزیو تُہۍ یاد گوٚبرۍ میٲنۍ۔ مسلمس اندر چھُ کتاب اللباس والزینہ کہِ حوالہٕ۔ مسلمس اندر کتاب اللباس والزینہ کہِ حوالہٕ۔ فرماوان، صنفان من اہل النار، زٕ گروہ چھِ جہنمی۔ پروردگار یتھ جماعتس دِ جہنم نِش نجات۔ لم ارہما، یِم زٕ گروہ ٲسۍ نہٕ مےٚ وُنیُک تام ہاونہٕ آمٕتۍ۔ بیان کُس کران؟ محمد رسول اللہ۔ گۄڈنِکہِ لٹہِ وٕچھ مےٚ یِم زٕ گروہ جہنمی۔ اکھ چھُ مردن ہُنٛد، بیٛاکھ چھُ زنٮ۪ن ہُنٛد۔ مردن ہُنٛد کُس چھُ؟ تِمن چھُ اتھس اندر گٲو لٔٹِس ہیوٗ کوڑٕ، کمچہِ۔ تِم چھُ امے سۭتۍ لُکن لایان۔ یہِ چھُ مردن ہُنٛد گروپ۔ یِم مےٚ ہاونہٕ آیہِ جہنمس اندر، یِمن ہسا چھُ گٲو لٔٹِس ہیوٗ کوڑٕ، کمچہِ اتھس کٮ۪تھ، یضربون بها الناس۔ یِم چھُ امہِ کوڑٕ سۭتۍ، امہِ کمچہِ سۭتۍ لُکن لایان۔ یہِ چھُ جہنمی گروہ۔ دوٚیِم فرمووُکھ، نساء، زنانن ہُنٛد اکھ گروپ اکھ، کاسیات، لباس لٲگِتھ، عاریات، مگر لباس لٲگِتھ تہِ ننگا برہنا، مائلات ممیلات، لباس لٲگِتھ مگر پانہٕ تہِ گژھن مٲیِل، لُکن تہِ کرن پانس کُن مٲیِل۔ کۭتیاہ چھِ یِمن بدصفت؟ تُہۍ بوٗزِو۔ گۄڈنیُک، کاسیات، لباس لٲگِتھ، عاریات، مگر لباس لٲگِتھ تہِ برہنا۔ کۭتیاہ بدصفت؟ تُہۍ گٔنٛزرٲیِو۔ امہِ پتہٕ مائلات، پانہٕ تہِ گژھن مٲیِل، ممیلات، لُکن تہِ کرن پانس کُن مٲیِل۔ رؤوسہن کأسنمة البخت، کلس چھکھ شکل، یِم میانہِ کورِ بوزن تِم تھاون یاد۔ کلس چھکھ شکل، سورُے مس انن پٔتِم تہِ سایڈُک تہِ، پتہٕ بناون ییٚتھٮ۪نس، یِتھ پٲٹھۍ اوٗنٹس آسن پھیوٚک ہیوٚر کُن، جوٗلہٕ ہیوٗ ونان۔ انن سورُے مس تہٕ تھاون ییٚتھٮ۪س، بناون بال۔ کیٛاہ بناون؟ بال۔ فرماوان، اگر اتھ حالتس اندر گُزرے توبہٕ بغٲر یِژھ ہِش خاتوٗن، فرمان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، لا یجدن ریحہا، یِژھن خواتیٖنن دی نہٕ جنتُک مُشُک تہِ پروردگار۔ از کیٛاہ چھُ سانٮ۪ن گرن ہُنٛد حال؟ سارنٕے بلا لحاظ مسلک و جماعت، یی چھا؟ یی چھا حال؟ مگر فرمووُکھ، ییٚلہِ نکاح چھُ لباس، ترٛےٚ خصوٗصیت کرٕ بہٕ بیان۔ گۄڈٕنیُک چھُ لباس دِوان أکِس اِنسانس خوٗبصوٗرتی، بنے یِم خوٗبصوٗرت۔ کمہِ کِنۍ بنے خوٗبصوٗرت؟ اخلاق کِنۍ، ایمان کِنۍ تہٕ دیٖنہٕ کِنۍ۔ اوٚتام ٲسۍ apprehensions, one way or other way, detract ما گژھو، ڈیویٹ ما گژھو۔ ییٚلہِ نکاح سپُد، وۄنۍ گٔے یِم پختہٕ کتھ منٛز؟ ایمانس منٛز، اخلاقس منٛز، شرمہِ منٛز، حیاہس منٛز۔ نمبر 1، دِژ یِمن خوٗبصوٗرتی ایمانٕچ رۄبن۔ دوٚیِم، یہِ لباس چھُ أکِس اِنسانس پروٹیکٹ کران۔ کیٛاہ کران؟ وۄنۍ لوگُن روٗد، اَڑیو لوگ پھٮ۪رن، اَڑیو لٲج بنیان، اَڑیو لوگ بیٚیہِ کانٛہہ، کہِ بہٕ گوٚژھُس سردی نِش بچُن۔ لباس چھُ بچاوان اِنسانس، بچے یِم۔ یہِ کینٛژھا وُنیُک تام خدشہٕ اوس، تہِ چھُنہٕ وۄنۍ۔ کٔژ گٔے؟ ترٛیٚیِم، لباس چھُ پردٕ کران۔ اگر مےٚ أنٛدرۍ کِنۍ داغ آسہِ جسمس، تۄہہِ یہِ اَتھِ، مےٚ کیٛاہ چھُ؟ لباس لٲگِتھ۔ یِہوٚے گوٚو رشتہٕ۔ اگر أمِس بچی خٲمی تہِ آسہِ، میون یہِ گوٚبُر کرٮ۪س پردٕ۔ اگر گوٚبرس کُنہِ قٕسمٕچ خٲمی آسہِ، یہِ میٲنۍ کوٗر کرٮ۪س۔ یِہوٚے گوٚو رِشتہٕ۔ کٲشِر أتھۍ ٲسۍ ونان ژوٚک موٚدُر۔ کیٛاہ ٲسِس ونان؟ ژوٚک موٚدُر۔ از چھا ژالان؟ کیٛازِ چھِنہٕ ژالان؟ دٔپِو، اَسہِ چھُنہٕ رِشتہٕ فِکرِ توٚرمُت، اَسہِ چھُ کھٮ۪ن چٮ۪نَس کوٚرمُت ناو، اَسہِ چھُ رسم و رٮ۪واجَس کوٚرمُت رِشتہٕ ناو۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلمُک حدیث مبارک۔ فرماوان، اگر تُہۍ میانہِ بعثت مبارکُک مقصد آسہِ پرزناوُن توحید پتہٕ، گۄڈنیُک مقصد چھُ انبیاء کرامن ہُنٛد توحید گژھِ گژھُن بول بالا، شرک گژھِ گژھُن ملیا میٹ، رۄبا شرک نِش نجات۔ آمین۔ گۄڈنیتھ کیٛاہ گژھِ گژھُن؟ توحیدُک بول بالا۔ دوٚیِم، مےٚ کُن تھٲیزیو توجہ۔ فرمووُکھ، ارسلنی بصلۃ الارحام، بہٕ چھُس سوزنہٕ آمُت صلہ رحمی ہُنٛد درس دِنہٕ خٲطرٕ۔ بہٕ مونُس تٔمۍ، ییٚمۍ صلہ رحمی کٔر۔ ییٚمۍ نہٕ صلہ رحمی کٔر، تٔمۍ مون نہٕ پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، بہٕ چھُسو وٕچھان کُس کیٛاہ کرِ رِشتس سۭتۍ۔ رۄب چھُ وٕچھان، ان اللہ کان علیکم رقیبا۔ اللہ تعالیٰ چھُ نظر تھٲیِتھ کُس کیٛاہ کرِ۔ لڑکہٕ کٔرۍزیو لڑکی ہٕنٛدۍ حقوٗق نکھوالنُک کردار پیش، لڑکی کٔرۍزیو پننِس گرٕ بٲژ سٕنٛدۍ حقوٗق نکھوالنُک کردار پیش۔ لڑکہٕ دیٖزیو أمِس پیار، محبت، اسنٲوۍزِہون، گِنٛدنٲوۍزِہون، نانہٕ نۄکہٕ دیٖزِہوس۔ اگر خٲمی گژھٮ۪س بتقاضۂ بشر، سۄ کٔرۍزِہوس درگُدر۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلمو چھُنہٕ زندگی مبارکس منٛز زانٛہہ کھٮ۪ن چٮ۪نس عیب کوٚڑمُت۔ تمیُک مطلب کیٛاہ گوٚو؟ تمیُک مطلب گوٚو، یہِ کینٛژھا ماجہِ برونٛہہ کُن آسہِ اَنُن، تہِ ٲسۍ قبوٗل کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ اوس نہٕ کھٮ۪ن چٮ۪نس پٮ۪ٹھ لڑٲے۔ پیغمبر صلی اللہ علیہ وسلم اوس أکسٕے موقعس پٮ۪ٹھ ناراض گژھان، اگر دیٖنس سۭتۍ کانٛہہ زیادتی کرِ ہے، پتہٕ ٲسِس سمجھاوان، پتہٕ ٲسِس سمجھاوان۔ مثلاً بہٕ دِمہٕ تۄہہِ اکھ مثال۔ رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ 12 نکاح۔ کٔژ نکاح؟ نو ٲسۍ ایٹ اے ٹایم، نو ٲسۍ۔ أکِس ماجہِ اوس ناو حفصہ۔ کیٛاہ اوسُس ناو؟ حفصہ رضی اللہ تعالیٰ۔ بیٚیِس ماجہِ اوس ناو صفیہ رضی اللہ تعالیٰ۔ بیٚیِس ماجہِ اوس ناو عائشہ رضی اللہ۔ عائشہ ٲس یِمو 12 ماجو منٛز اکٲے یۄس انہریش ٲس۔ باقی آسہٕ یِم وِڈو آسہٕ۔ یِمو زٕ زٕ ترٛےٚ ترٛےٚ نکاح ٲسۍ اوٚتتھ تامتھ کٔرمٕتۍ۔ بیٚیہِ آسہٕ تِم عمرِ دراز۔ رسول اللہ صلی اللہ علیہ وسلم اوس سارنٕے ماجن گژھان نظرِ سانٮ۪ن دِگرٕ پتہٕ، نو آسہٕ ایٹ اے ٹایم۔ دِگرٕ پتہٕ ٲسۍ سارنٕے حجرے مبارکن پھیران، کٲنٛسہِ ما کینٛہہ ضروٗرت۔ ماجہِ کران بیان، ییٚلہِ اسہِ نِش ٲسۍ یِوان، اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ امہِ دۄہ کمرس ہیوٚکمُت ڈُیِتھ، پانے اوس لژھُل تُلان، جاڑوٗ تُلان، پانے اوس کمرن ڈُوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ موج آسہِ ہے کمزور روٗزمٕژ، أمۍ آسہِ ہے نہٕ بانہٕ ہیوٚکمُت مٲنجِتھ، پانے اوس بانہٕ مانجان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری روٗزمٕژ، پتہٕ آسہِ ہے نہٕ تٔمۍ ہیوٚکمُت ژھاوجہِ دۄد ہٮ۪تھ، ژھاوجن اوس پانے دۄد ہٮ۪وان۔ محمد رسول اللہ۔ یُتُے یوت نہٕ کینٛہہ، تُہۍ پٔرۍزیو یورٕ گٔژھِتھ جمال مصطفیٰ صلی اللہ علیہ، صادق سیالکوٹی صٲبٕنۍ رحمت اللہ علیہ۔ دپان عائشہ، بہٕ چھَس اِندٕر کتان۔ کیٛاہ چھَس کَنان؟ اِندٕر۔ پننِس کھۄربانہِ مبارکس چھُ پانے ٹیب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھَس اِندرس وڑا وڑا تہِ دِوان، رویہِ مبارکس کُن تہِ چھَس نظرہ نظرہ دِوان۔ أتھۍ اندر چمکیو جبیٖنہِ مبارکس پٮ۪ٹھ عرقِ مبارک۔ کٔمِس؟ محمد رسول اللہ۔ میون حجرے مبارک چمکیو زیادَے پہم۔ مےٚ ووٚتھ خوشی ہُنٛد اوٚش چشمانہِ مبارک۔ مےٚ کُن ترٲوٕکھ نظر، فرمووُکھ، عائشہ، ودان کیٛازِ چھکھ؟ مےٚ دوٚپ، یہِ چھُ خوشی ہُنٛد اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سا دٔلیٖل؟ بہٕ ٲسٕس اِندرس وڑا وڑا دِوان۔ تُہۍ ٲسوٕ پنُن کھۄربانہِ مبارک شیران، تُہنٛدِس جبیٖنہِ مبارکس پٮ۪ٹھ گوٚو عرقِ مبارک نمودار یا رسول اللہ صلی اللہ علیہ وسلم۔ عرقِ مبارک گوٚو نمودار۔ امہِ پتہٕ میون حجرے مبارک چمکیو زیادَے پہم۔ مےٚ پیوٚو یاد دورِ جاہلیتُک شٲعر، ییٚمِس ونان ٲسۍ ابو کبیر ہذلی۔ تٔمۍ چھِ کٔرمٕتۍ پننِس محبوبس تعریف، معشوقس تعریف۔ مگر اگر سُہ زندٕ آسہِ ہے، تُہنٛدِس رویہِ مبارکس کُن ترٛایہِ ہے نظر، تٔمِس گژھِ ہن پننِس معشوقس تعریف کرٕنۍ مشربے۔ عائشہ، تٔمۍ کیٛاہ ووٚنمُت پننِس محبوبس کُن نظر ترٛاونہٕ پتہٕ؟ تٔمۍ ووٚنمُت، اذا نظرت الیہا، ییٚلہِ بہٕ نظر چھُس تراوان پننِس معشوق سٕنٛدِس رویس کُن، مےٚ چھُ باسان شاید چھُ میانہِ معشوق سٕنٛدِ رویہِ منٛزٕے آفتاب کلہٕ کڑان۔ شاید چھُ اَمے رویہِ منٛز میٲنِس معشوق سٕنٛدِ آفتاب کلہٕ، تیوٗت چھُ چمکوُن میٲنِس أمِس معشوق سُنٛد یہِ روے۔ اگر آز سُہ زِندٕ آسہِ ہے، تٔمِس گژھن پننِس معشوقس تعریف کرٕنۍ مشربٕے، سُہ کرِ ہے تعریف جناب محمد رسول اللہ۔ کۭژاہ ٹٲٹھ ٲس۔ تُہۍ کٔرۍزیو غور۔ عرض کوٚرُن، بہٕ کۭژاہ ٹٲٹھ چھِو؟ فرموکھ، اگر رز انو، تتھ تراوو شرُک، اکھ گوٚو گنڈ یُس مٕژرن یی، بیٛاکھ گوٚو شرُک۔ گنڈ یی نہٕ مٕژرن کینٛہہ، یہِ شرُک ہیٚکہِ مٕژرن یِتھ، دپان چھُس پیغمبر صلی اللہ علیہ وسلم۔ گنڈ تہِ چھُ یِوان مٕژرن، شرُک چھُنہٕ یِوان امہِ کھۄتہٕ زیادٕ مٕژرن کینٛہہ۔ مگر فرماوان چھِس عائشہ، اگر شرُک تراوو اتھ رزِ، گنڈ تراووس مضبوٗطی سان، گنڈ یی کھولنہٕ، مگر چون محبت نیرِ نہٕ میانہِ دِلہِ مُبارکہٕ منٛز، عائشہ رضی اللہ عنہا۔ یِہوٚے عائشہ چھِ اَکہِ دۄہ وَنان، فرماوان چھِ، تُہۍ چھِو أمِس صفیہ کُن پنُن توجہ مبذول کران، بہٕ چھسو تۄہہِ انہرِش خاندارِنۍ نکاحس اندر۔ أمِس صفیہس متعلق چھُ کٲفی، یہِ چھِ نعوذ باللہ کذا و کذا طعن کثیرہ۔ یہِ صفیہ چھِ قدٕ کِنۍ پست، قدٕ کِنۍ۔ تُہۍ چھِو أمۍ سٕے کُن گژھان، مےٚ کُن چھِو کمٕے پہم توجہ دِوان۔ رسول اللہ صلی اللہ علیہ وسلمو فرموس، عائشہ، تیُتھ ووٚنُتھ زبٲنہِ لفظ، لقد قلت کلمة لو مزجت البحر لمزجته۔ اے عائشہ، تیُتھ کوٚڑُتھ زبٲنہِ کلام، اگر یہِ چون کلام سمندرس منٛز تراوو، سُہ تہِ گژھِ مٲلہٕ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اخلٲق کِنۍ اگر کُنہِ ساتہٕ گژھِ ہے کمی، تمہِ ساتہٕ ناراض گژھان، کھٮ۪ن چٮ۪نس پٮ۪ٹھ ٲسۍ نہٕ ناراض گژھان۔ اگر وۄنۍ کُنہِ ساتہٕ کرِہن تہِ ماجہِ کانٛہہ چیٖز تیُتھ، یِتھ پٲٹھۍ ٲسۍ رٹان، مسواک ٲسۍ رٹان دستِ مبارکس منٛز، پتہٕ ٲسِکھ دپان، ییٚمہِ سۭتۍ کرہو زیٖر، مگر خوف چھُم، اگر مےٚ مسواک سۭتۍ تۄہہِ زیٖر کٔروٕ، مےٚ کرِ پرٛژھ گٲر میدانِ محشرس منٛز ذاتِ پاکہِ حضرتِ۔ مسواک سۭتۍ تہِ ٲسۍ نہٕ پننٮ۪ن خادمن یا پننٮ۪ن گرٕ واجنٮ۪ن ستاوان۔ بہتریٖن مرد گوٚو سُہ یُس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ رُت آسہِ، تہٕ بہتریٖن خاندارِنۍ گٔے سۄ یۄس خاندارس خۄش تھایہِ، یۄس خاندارس مددگار بنہِ دیٖنہٕ چٮ۪ن کامٮ۪ن اندر۔ پیغمبر صلی اللہ علیہ وسلمو فرموو، خاتوٗن اگر پننِس خاوندس گٔے اللہ تعالیٰ بچٲیِن ناراض کرن، اللہ تعالیٰ تہِ چھُ تٔمِس خاتوٗنہِ ناراض گژھان۔ اگر اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ تٔمِس خاتوٗنہِ ییٚمِس پنُن خاوند ناراض۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز أتھۍ سۭتۍ کرو اختتام۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ با ایمانو، کورِ مالیو، گوٚبرٕ مالیو، پانہٕ ؤنۍ چھُو کوٚرمُت کمٹمنٹ، ایگریمنٹ، یہِ کٔرۍزیو برابر۔ یہِ کینٛژھن نکاح جوڑنہٕ وِزِ پانہٕ ؤنۍ چھُو قول و قرار کوٚرمُت، تہِ کٔرۍزیو برابر۔ کورِ مول تہِ، گوٚبرٕ مول تہِ، نکاحس چھُو زٕ خرچہٕ، یا چھو وٹھل، یا چھُو مہر۔ دۄشوے خرچہٕ چھُو گوٚبرٕ مٲلِس، کورِ مٲلِس چھُو اسلامن دوٚپمُت صرف کوٗر دِنۍ۔ یِم تہِ شادی منٛز خرچہٕ چھِ، تِم چھِ گوٚبرٕ مٲلِس۔ اکھ چھُس مہر دیُن، یہِ تہِ چھُس دیُن پننہِ بساط مطابق۔ بیٚیہِ چھےٚ شُکرانٕچ دعوت کرٕنۍ، یتھ ولیمہ ونان چھِ۔ سۄ دعوت چھِ اصلی سنتٕچ دعوت۔ ییٚلہِ دۄن گوٚبرن شرفِ ملاقات دی رۄب، امہِ پتہٕ دوٚیمہِ دۄہہِ کرٕنۍ ولیمہٕچ دعوت، یِہوٚے چھِ شُکرانٕچ دعوت۔ امہِ پتہٕ یُتھ نہٕ کورِ مٲلِس کُنہِ قٕسمٕچ زیادتی کٔرِو یا گوٚبرٕ مٲلِس کُنہِ قٕسمٕچ زیادتی کٔرِو، پنُن قول و قرار کٔرۍزیو برابر۔ یصلح لکم اعمالکم، تیٚلہِ کَرِوٕ اعمالن تہِ اصلاح، گۄنہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ اللہ تعالیٰ ہس، اطاعت کرِ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ اصل کامیٲبی چھِ جنت، مگر ییٚتہِ چھِ نکاحٕچ کامیٲبی۔ سۄ کیٛاہ چھِ؟ تِم چھِ ترٛےٚ چیٖز۔ یِمن دۄن بٲژن گژھِ دیُن لتسکنوا الیہا، یِمن گژھِ سکوٗن دیُن اللہ تعالیٰ پانہٕ ؤنۍ۔ وجعل بینکم مودہ، یِمن گژھِ انتہا درجُک محبت دیُن پروردگار۔ ورحمہ، یِمن گژھِ ہمدردی تہٕ یِمن گژھِ أکِس اکھ سمجھنُک کردار دیُن پروردگار۔ منگو ربس، ربا یِمن تھاو رحمت شامل حال، یِمن کر محبت زندگی عطا، یِمن کر اسوٕنۍ زندگی عطا، یِمن کر کامیاب زندگی عطا۔ یِم تہِ کورِ وُنیُک تامتھ بانِکاح سپٕز، تِمن کر ڈیکہٕ پوریر عطا۔ ییٚمِس میانہِ کورِ تہِ کر ڈیکہٕ پوریر عطا۔ یِم گوٚبرۍ سپدے، تِمن تہِ کر ڈیکہٕ پوریر عطا۔ ییٚمِس میٲنِس گوٚبرس تہِ کر ڈیکہٕ پوریر عطا۔ پروردگارا، نِراہ نِش، تکالیفو نِش، مصٲیبو تہٕ مُشکِلاتو نِش دِکھ نجات۔ یِمن کر خۄشحال زندگی عطا، یِمن کر اسوٕنۍ زندگی عطا، یِمن کر کامیاب و کامران زندگی عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا۔ ربا سٲنۍ جٲیز حاجات کر روا۔ ربا سانٮ۪ن ہمن تہٕ غمن کر رسیٖد، سانٮ۪ن اسلافن کر مغفرت، أمِس میٲنِس محترم سٕنٛدِس والد گرامیس کر مغفرت، سانٮ۪ن احباب و اقاربن کر مغفرت۔ پروردگارا، روحانی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم چھُکھ ژٕے زانان، اسہِ سارنٕے ہٕنٛدۍ مسٲیل چھُکھ ژٕے زانان، اسہِ سارنٕے ہٕنٛز پریشٲنی چھُکھ ژٕے زانان۔ اے پریشٲنی دوٗر کرن والٮ۪و رۄبہ، ییٚمہِ مجلس ہٕنٛز پریشٲنی کر دوٗر۔ پروردگارا، سانہِ وِرگٔمژِ نایہِ دِ تار۔ پروردگارا، سانہِ وِرگٔمژِ نایہِ دِ تار۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ول عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، کامرٲنی ہُنٛد دستار۔ یِم گوٚبرۍ، یِم عزیٖز پٔرِتھ لیکھِتھ بیکار، یِمن کر حلال روزی عطا، یِمن کر پاکیزٕ روزی عطا۔ پروردگارا، یِم گوٚبرۍ بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، سون عیال بناوُن سانٮ۪ن چشمن ہُنٛد شہجار۔ أسۍ چھِ کورِ مٲلۍ، اَسہِ کر پردٕ پوشی۔ أسۍ چھِ گوٚبرٕ مٲلۍ، اَسہِ کر پردٕ پوشی۔ أسۍ چھِ عیال بار، اَسہِ کر پننہِ ڈیرٕ سیر۔ پروردگارا، أسۍ چھِ عیال بار، اَسہِ کر پننہِ ڈیرٕ سیر۔ یِم اَسہِ کوتٲہی وُنیُک تام گٔمژٕ، تِمن کر مغفرت۔ بڑٮ۪ن گۄنہن کر مغفرت، لۄکٹٮ۪ن گۄنہن کر مغفرت، دٲنِستہٕ گۄنہن کر مغفرت، نادٲنِستہٕ گۄنہن کر مغفرت۔ اَسہِ چھِ یتھ علاقس اندر پنٕنۍ عظیٖم اشخاص بسان تہٕ لسان، یِمن محض چانہِ رضا خٲطرٕ اسہِ سۭتۍ محبت، اسہِ تِمن سۭتۍ محبت، یہِ محبت پوشناو، یہِ دیٖن پوشناو، یہِ عقیٖدٕ پوشناو، یہِ منہج پوشناو، سوءِ ظن نِش دِ نجات، پروردگارا غلط فہمی نِش دِ نجات۔ اسہِ کر دُنیاہس اندر ایٖمانہٕ سۭتۍ مشرف، اسلامہٕ سۭتۍ مشرف، عملہِ سۭتۍ مشرف، تقویٰ سۭتۍ مشرف۔ یتھ خاندرس منٛز یُس رٕژر سُہ کر یِمن دۄشوٕنی خاندانن عطا۔ بتقاضۂ بشر اگر کُنہِ جایہِ آسٮ۪کھ سہو خطا کوٚرمُت، سُہ کٔرزٮ۪کھ درگُدر، سُہ کٔرزٮ۪کھ معاف۔ یِمن کٔرزِ محبتٕکۍ لمحات، یِمن کٔرزِ اسوٕنۍ لمحات، یِمن کٔرزِ کامیٲبی ہٕنٛدۍ لمحات، یِمن کٔرزِ کامرٲنی ہٕنٛدۍ لمحات عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بہٕ کرٕ پننِس وسیٖم صٲبس گُزٲرِش، یِمے انن تشریف۔ وسیٖم حسن میٖر صٲب ولد مرحوم غلام حسن میٖر صٲب، ساکنِ پھۄہر مٹن، اسلام آباد۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقۂ مُقدس سۭتۍ چھِ أسۍ عشرت جان النفس محمد آصف ملک صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 283,540 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِم؟ تُہۍ چھِوا بخشان یِم؟ تُہۍ چھِوا بخشان یِم؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد یوسف میٖر صٲب تہٕ بشیر احمد میٖر صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، تھٲیِو تُہۍ تشریف۔ وۄنۍ کرٕ بہٕ گُزٲرِش، یِم اَسہِ ناکح چھِ، محمد آصف ملک صٲب ولد بشیر احمد ملک صٲب، ساکنِ بٹکوٹ پہلگام۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقۂ مُقدس سۭتۍ، وکیٖل محترم سٕنٛدِ وکالت سۭتۍ تہٕ شاہدانِ شہادت سۭتۍ تہٕ باقٕے مُسلمان حاضری اندر چھِ أسۍ تُہُنٛد نفس عشرت جان سٕنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا عشرت جان النفس پننہِ نفسہٕ خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. السلام عليكم ورحمة الله.